نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين الكرام السلام عليكم ورحمة الله وبركاته. قرآني تعليمات پٹ مبنی یہ سلسلہ پروگرام سے تہندس خدمت من اڈلٹ قرآنک ایجوکیشن پروگرام سری نگر کے اہتمام سے پیش یوان کرنا تو پران انشاء اللہ از سورہ الشعراء یہ زن کنوہمہ سپارے سے تعلق تھوان سورہ الشعراء تو آیت نمبر 10 پہ ورس نمبر 10 آن ورڈس اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو سی نہایت مہربان ساروی کھت بوڑ رحم کرن وول و عید بیکر یاد نادا رب کا یم سات چین پروردگار پکور موسا موسا انی ٹکاؤن یہ ون خطر انی ٹکاؤن ظالمین کہ ث گس اکس ظالم قومس کن قوم فرعون یعنی فرعون سنس قومس کن اللہ یتکون کیا تم چھ خدا سز غزبس کھوچان تہ قال موسى عليه السلام قال ارز ربي اي معنى پروردگار اني اخاف مش درد خوف ان يكذبون كي تم جفلاون مي و يديك صدري بيش زو پنس سينس مز تنگي محسوس کران ولا ينتلق لساني بيشن مين زيو دي تيزا تيز پاکان كهتي فارسل الى خارون پس سك سوز دي پیغام خارون عليه السلام سكون ولهم علي ذنب بأمان پروردگار ته شي معلوم کی تهوند اک جرم چھ مے پٹ تهوند عید کرمت فاخاف ان یقتلون مش در خوف یور گسنی گسنی تم قتل کرن قال الله تعالی فرمس کلا هر گزن فذهب بآیاتنا پس گچھ ون تو دشوے یعنی موسی ته چون هارون تو دشوے گچھ بآیاتنا سانی نشینی ہت انا معكم مستمعون بچس تو سوت روز برابر هر کان چیز تہند بوزان تو وچان فاتیا فرعون تو گچو دا فرعون سکن فقولا تمس ونیو تو انا رسول رب العالمین کے اس عالمین دس پروردگار سن طرف رسول بن تا مت چکن ان ارسل معنا بنی اسرائیل تو تراوکس بنی اسرائیلی اس سوت یل تاکہ از تم نے موقس واپس پنس واتنس کن قال تہ ام پتہ ووت موسیٰ علیہ السلام تور فرعون سن دربارس من تہ ام پتہ کورن پیغام فرعونس بروٹ کن پیش قال فرعون دت اور جواب الم نربک فینا ولیدا اے موسیٰ کیا سو پولک نا اسی بچ سن پٹھن اسی پولک نا بچ سن پٹھن محلس من ولبست فینا من عمرک سنین تہ چہ گزرت پنی زندگی واریہ وری اسی سی اسی من وفالت فالتو کا اللہ تھی فالتا تم پت کرو چل سو اک اتر یا اک سو کاما یو زن چھ کرت و انتا من الکافرین اے موسیٰ تو چک پیز پر احسان فراو مشو مز یا ناشکر گزار مز کالا موسیٰ علیہ السلام فرمو یور اے فراون فالتو ها ادھم وانا من الدالین سو غلطی گئی سرزد میں نیش مگر تات حالت اس مز یہ کور میں نادانستور زانت مانت کو دن یوز کھتا نادانستور ففررت منکم پت ژولوز بو تۄہہِ نِش لما خیفتم تِکیازِ تُہُنٛد تُہُنٛدِ ڈر تہٕ خوف کہِ وجہ و وحب علی ربی حکما تہٕ وۄنۍ کوٚر میٛٲنۍ پروردگارن مےٚ پٮ۪ٹھ حُکُم نازِل و جالنی مےٚ المُرسلین تہٕ بیٚیہِ بنونَس بہٕ رسوٗلو منٛزٕ و تِلکہٕ نعمت ہُن و یِم زَن یِم احسان تمنا یِم زَن ژٕ مےٚ پٮ۪ٹھ جتاوان چھُکھ پَنُن احسان علیہ مےٚ پٮ۪ٹھ ان ابد تہٕ بنی اسرایل تَمیُک وجہ اوس کہِ ژٕ ٲسۍتَکھ بنی اسرایلی غلام پَنُن بنٲومٕتۍ صدق اللہ العظیم بیٚیہِ دِمو یِمَن آیتَن نظر سورہ الشعراء آیت نمبر 10 ورس نمبر 10 پٮ۪ٹھ برونٛٹھ کُن بسم اللہ الرحمن الرحیم اللہ تعالیٰ سٕنٛدی ناو سۭتۍ یُس نِہایت مہربان ساروی کھۄتہٕ بوٚڑ رحم کَرَن وول چھُ وایز نادا ربُکا یاد کٔرِو ییٚمہِ ساتہٕ موس چٲنۍ پَروَردِگار پُکور موسیٰ موسیٰ پُکورُن اَنہِ تہِ قومہٕ ظالمیٖن کہِ ژٕ گژھ اے موسیٰ ژٕ گژھ أکِس ظٲلِم قومَس کُن قوم فرعون یعنی فرعون سٕنٛدِس قومَس کُن علایت تکوٗن کیٛاہ تِم چھِنہ خۄداے سٕنٛز غزبَس کھوژان تہِ قال موسیٰ علیہ السلامن کوٚر عرض ربی اے میٛانہِ پروردِگار اِنی اخاف مےٚ چھُ ڈر تہٕ خوف اَنیو کَزِبوٗن کہِ تِم جُٹھلاوَن مےٚ وۄنۍ یہِ دِیِکو صدری بیٚیہِ چھُس بہٕ پنٛنِس سیٖنَس منٛز تنٛگی محسوٗس کَران وَلا یَن تَلہِ کُلِسانی بیٚیہِ چھَنہٕ میٛٲنۍ زیو تہِ تیٖژاہ
faraoni san pakan fa arsal ilahi harun ye hukum kusozat harun askun wallahum alayya zambun be ay mane parvardigar te chi malum ki tund ak jurm chi mane me per zimam travn fa khaf an yaktulun ki me chi andestar ze yor gasuni gasne me tem katal karn fa tiya firaun qala allah tan farmat kala har gasne ای موسی تو مهم امش فکر فاز حبا بی آیاتینا پس من گفتم توی دشواه یه تیت بیچون بی خارون ته اینا معکم مستمعون ته بچه درست هست برابر هر کانتیس بازان تو اون احوال زانان فاتیا فرعون گفتم توی من دشواه فرعون است کن فکولا توی ونیت میس اینا رسول رب العالمین که پس برچیس عالمین دست پروردگار سنت طرف چه کن رسول بندت آمد ان ارسل معنا بني اسرائيل تو ونزه بيت فرعون تو تراو كاسيد بني اسرائيل آزاد كرت تاك اس ني موكتن پن وطن واپس قال يم سر موسى عليه السلام ني پيغام پد وات نو فرعون سكن فرعون ند جواب اور الم ربك فينا وليدا اي موسى كيا تو پولوك نس بايت سن پتن ولا بيس فينا من عمرك السنين تہ بیٚیہِ گُزٲر تہٕ پنٕنہِ زندگی ہِنٛدۍ واریاہ ؤری ژٕ اَسی سۭتۍ اَسی منٛز وَ فالتہٕ التی فالتہٕ پَتہٕ کوٚرُتھ ژےٚ سُہ اَکھ خطا اَکھ غلطی یُس زَن ژےٚ کٔرٕتھ ٲخٕر کار وَ انت من الکافرین تہٕ ژٕ چھُکھ پٔزۍ پٲٹھۍ احسان فرموشو یا ناشُکر گُزارو منٛز قال موسیٰ علیہ السلام فرمو یور فالتہا اِذم وَ انا من الضالین سُہ سُہ چیٖز گوٚو مےٚ نِش سرزد سُہ قتٕل گوٚو سرزد مےٚ نِش مگر اَتھ حالتَس منٛز سُہ اوس نادانِس طور زٲنِتھ منٛز کوٚر نہٕ مےٚ کانٛہہ قتٕل فرر تہٕ میٛٲنۍ کُم پَتہٕ ژوٚلُس بہٕ تۄہہِ نِش مےٚ کوٚر راہہِ فِرارٕے تۄہہِ نِش لما خیف تہٕ کُم تُہٕنٛدِ ڈر تہٕ خوفہٕ سۭتۍ فبحب علی ربی حُکما تہٕ اَمہِ پَتہٕ کوٚر میٛانہِ پَروردِگارَن مےٚ پٮ۪ٹھ نازِل حُکُم یعنی نبوت رِسالت وَ جالنی مِنَل مُسلم مُسلم مُرسلیٖن تہٕ بیٚیہِ بَنونَس بہٕ رسوٗلو منٛزٕ وَ تِلکہٕ نعمتُن تَمنوہا علیہ وۄنۍ أمۍ فِرعون وۄنۍ یُس ژٕ مےٚ پٮ۪ٹھ پَنُن احسان جَتاوان چھُکھ زِ اَسہِ روٚچھُکھ ژٕ تہٕ اَسہِ پَلیو پولُکھ ژٕ یُس زَن ژٕ احسان جَتاوان چھُکھ تَتھ وجہ چھُ اَن اَبتہ بَنی اِسرایل کہِ ژٕ ٲسۍ تَکھ بَنی اِسرایل پَنٕنۍ غۄلام بَنٲومٕتۍ صدق اللہ العظیٖم یِم چھِ یِمَن آیاتَن معنی یِم زَن أسۍ آز پَرنٕچ تہٕ سَمجھنٕچ کوٗشِش کَران چھِ تہٕ اَتھ منٛز چھِ موسیٰ علیہ السلام سُنٛد واقعہ کینٛہہ خاص پہلوٗ حضرت موسیٰ علیہ السلامَس مُتعلِق شاید چھَنہٕ دۄہراونٕچ ضروٗرت تِکیٛازِ حضرت موسیٰ علیہ السلامَس چھِ یہِ خصوٗصیت اللہ تعالیٰ سٕنٛدِ طرفہٕ حٲصِل گٔمٕژ کہِ ساروی کھۄتہٕ زیادٕ ییٚمِس پیغمبر سُنٛد ناو ہٮ۪تھ ذِکر قرآن شریٖفَس منٛز چھُ سُہ چھُ حضرت موسیٰ یعنی اَکھ ہَتھ تہٕ 36 جایہِ چھِ تِم ییٚتہِ نَس زَن قرآن شریٖفَس منٛز حضرت موسیٰ سُنٛد ناو ہٮ۪تھ ذِکر چھُ یہِ چھِ اَکھ بٔڑ فضیٖلت فوقیت اللہ تعالیٰ ہَن أمِس حضرت موسیٰ علیہ السلامَس عطا کٔرمٕژ حضرت موسیٰ سُنٛد وقت کَرٕ بہٕ شاٹسٕے منٛز عرض تِکیٛازِ اَمِکۍ تفصیٖلات چھِ أسۍ پَران البقرہ پٮ۪ٹھَے ییٚلہِ أسۍ ژوٗرمہِ پوٗنٛژمہِ رُکوٗ پوٚر یا بَنی اِسرایلَس کُن یِم تیٚلہِ لٔتھی اَن اَمت علیکُم وَ اوفوٗ بے اہدی اوٗف بے اہدِکُم بہٕ یا فرحبُن تَنہٕ پٮ۪ٹھ ووت اَسہِ موسیٰ سُنٛد واقعہ بوزان پَران تہٕ بیٚیہِ تٔمۍ سُنٛد مُقابلہٕ زَن فِرعونَس سۭتۍ سَپُد تِم تفصیٖلات پَتہٕ مُکمل طور سورُے باقٕیَن جایَن سورُے آرافَس منٛز تفصیٖلی طور تَمہِ پَتہٕ سورُے طاہاہَس منٛز بِلکُل مُفصل تہٕ ییٚتہِ نَس تہِ چھِ خاص پہلوٗ یِوان بیان کَرنہٕ حضرت موسیٰ علیہ السلامَس مُتعلِق چھِ مۄخصرنَس یاد تھاوُن کہِ حضرت موسیٰ سُنٛد وقت چھُ آز پَتھ کُن تقریٖباً 3400 ؤری 3400 ییٲرٕس بیک یہِ گوٚو ہِسٹورِکٔلی جِیوگرٛافِکٔلی گوٚو جِیوگرٛافی طور چھِ حضرت موسیٰ سٕنٛز وِلادت سَپٕز شُمٲلی افریقہ کِس أکِس مشہوٗر معروٗف مُلک مِصرَس منٛز آز برونٛٹھ 3400 ؤری تہٕ تَمہِ ساتہٕ سَپٕز موسیٰ علیہ السلام سٕنٛز وِلادت تَتہِ ییٚلہِ زَن تَتہِ بَنی اِسرایلی مُسلمان ٲسۍ روزان مگر تِم ٲسۍ غۄلٲمی ہِنٛدِس حیثیتَس منٛز غۄلام ٲسۍ تِم ٲسۍ آمٕتۍ غۄلام بَناونہٕ مِصرین ہِنٛدِ طرفہٕ تِکیٛازِ مِصرَس منٛز ٲس روٗزمٕژ کینٛژھس وقتَس بادشاہ حضرت یوٗسُف سٕنٛز تہِ اَسہِ چھُ نا وٕچھمُت بَنی اِسرایلہِ ہُنٛد یاد گژھِ تھوٚن اَصلی وَتَن چھُ بَنی اِسرایلَن ہُنٛد فَلَستیٖن یا مُلکہِ شامُک یُس زَن صوٗبہٕ اوس مگر حضرت یعقوٗب تہٕ حضرت یوٗسُف سٕنٛدِ وقتہٕ کوٚر ہِجرت بَنی اِسرایل تِم وٲتۍ مِصر کِتھ پٲٹھۍ وٲتۍ تِم تفصیٖلات چھِ سورُے یوٗسُفَس منٛز تہِ پٔرۍمٕتۍ ییٚلہِ نہ سُہ واقعہ تفصیٖلَن ہٮ۪کہٕ نہٕ بہٕ وٕنۍکٮ۪س بیان کٔرِتھ
یم سازن یعقوب علیه السلام از باخ فرزند است میس بور خاندان است تیم اومد و ساری کت مشهور است یوسف از لکر فرزند است بایدن باین است تیم سون زد ادعاوت حسد یا باگز بود سام تو بعد کت مترو تیم از ایدو کیریس مس تاکی مولس محبت گوس اسی کن کسون ما پنی جای اسمنی خیال میس نیکا تولید یا تام پد یعنی یہ اچھی کن مگر اللہ تعالیٰ سس تھی بڑ موسیٰ یوسف علیہ السلام عظمت عطا کر کیف والو تل سہ امہ کیر مز تمہ پہ تم اس مصر کن گسان تتہ آو سہ کن تمہ پہ مختلف مصر مختلف مرحلو کن گزرت اس اللہ تعالیٰ سن یہ پروگرام تو پلان یہ یوسف علیہ السلام بنو مصر بادشاہ یم سات پتہ تریس تفصیلات کت وہ گو یوسف علیہ السلام پن باین ست ملاقات مگر بایو پہچون سہ یم سات سر علاقہ ات خطس مز قحت قحت سلی گمت تو ات فلسطین تو شام زن ام افریقن کانٹیننٹ نزدیک تور تس وبا پھلم قحت تو تم تہ آئے تور راشن نن خطر تو تت کت پہ میچ تم راشن تو یوسف علیہ السلام زن تم سات تتک برسر اقدار تم پہچان پن بھائی مگر بایو پہچانے سہ مگر آخر کی وقت گھت دس ترمس سفرس مز و یوسف علیہ السلام تم تھی مین بھائی اس لیے تہ کرو غلطی تمو منج معافی پن خطہ غلطی پہ ام پہ فرمو یوسف علیہ السلام تم بس ویتک بادشاہ تہ بنو مگر ستھی چھ پیغمبر تہ نبوت طے کر اس لیے تھی مہ روز تر واتنس من تکلیفس من فاقہ کشی من مصیبت من تنگی من تو بس یہ بادشاہ اس لیے تھی گھو مالس مینس مالس یعقوب علیہ السلام جس تہد مول موج موج بی پن گھر واجن عیال ساری انوک یور وہ بسو تھی مصرس مز آرام سان آزادی سان تو بی کن تنگ دسی تو تنگی بغیر تو تمہ سات تہ یہ پتہ حضرت یعقوب سہ ناو دم اسرائیل اسرائیل بنی عربی پہ ونان اولادن بنی اسرائیل گو حضرت یعقوب تو تم سن فیملی تم سن اولاد گو حضرت یعقوب سن باہ فرزند بی تہ گھر واجن تہند شر تن کی آمت اڑن یہ مجموعی تعداد حضرت یعقوب سن فیملی ہند اولادن ہند مجموعی تعداد تقریباً شیت یا پانچ شیت افراد یم نش ونان بنی اسرائیل یہ آئے پتہ یوسف علیہ السلام ہند حضرت یعقوب سن فرزند یوسف سہ بادشاہ بنوت تہندس بلاوس پہ تہس دعوتس پہ درائی بنی اسرائیل یعنی یعقوب سن سورے خاندان وات مصر تو بسے تت تس یوسف علیہ السلام سن حکومت بڑ اصل پہ ٹھہرے تم ام پتہ رود بنی اسرائیل تر اصل رسوخ تو بڑ اصل تمو کر دینی خدمت حضرت ابراہیم تو حضرت اسحاق سن تو یعقوب علیہ السلام سن دین پھلوک یعنی دین اسلام تہد تعداد تہ گو بڑھان مگر کی وقت گھت گئی تم ڈیجنریشن تم ہت بی غلط کام کر شرکت من مصرین تین دین واتان بجائے کر تم مصرین عادات قبول تہند مشرق قومس مصر تم تمک اثرات رٹ بنی اسرائیل تم گئی اخلاقی زوالک شکار سپد یمک نتیج سپد تم آئی حکومت چھین پتہ رٹ حکومت تت کی یعنی تتک اس خاندان فرعونی خاندان فرعون کس شخصس ناو کی تھی فرعون خاندانی ناو یت ہندوستانس مجھ گاندھی فیملی نہرو فیملی یا کشیر میں شیخ فیملی مگر سہ ناو سہ خاندان اکس پہ تم سن فرزن تم پکان یہ سلسلہ یہ تم اس فرعون خاندانی ناو تم آئے برسر اقدار مصرس من تو یمو ہوت بنی اسرائیلی مسلمان عزت تکلیف دین یہ ونت یم آمت کی ہتھ وری بروٹ بی ملک پہ ملک شام یا فلسطین پہ ام پہ کرک حکومت وہ ہمس امیک بدل ام پہ تم زبردست عذاب تکلیف کر یت من تم کچل آئے اکس پھرانس پہ اس بیاہ تم سن نیچو تمہ پہ رود سلسل جاری تو یوتنس تام زن بنی سن حالت گئی سٹھا ناگفتہ بہ گئی تہذ حالت تو آخر اس تم تڑپان ترسان پریشان تس سی گئی تم شرمن تہ شرمسار تہ تمہ پہ ہوں تمہ توبہ کر پنس پروردگارس کن تو اللہ تعالیٰ کور تم پہ رحم رحم کرن کہ تم بین اسرائیل من آو اک بچہ یمس موسیٰ ناو پیو تو امس موسیٰ علیہ السلام سن ذریعہ میول بنی اسرائیل بے عزتک مقام
Te Musa alayhisalam im sad balek sabat sukit mas palo firam tsinci gara zu parus vini kit patan diga tam sados bani israeli musalman patos zabaras azab firam sun timo azab muzos akite ki hukumo sabdun firam sun tarfu jari ki bani israeli abadi chis khatam karne asna abud chim karan isliye yus timan mas nechu zevi sugas paidesh vakte katalun karan Islis Firaun sunt karan de CID Firaun, de timos, jednas bozan bai sunt avaz, tam sunt katal karan. Hata bai sas bai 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 masum bai tahi te karan. Yimnit așa sakt halat arum sabuz Musa alai sam sunt viladat. Magar tam skur Allah tam tahfuz gaz Allah tam sosu bol. Paigambar banam, tam sunt izi deri o sam bani israelin vaapas panun makam ata karun. Ta ma imsari bai zat maajit O să mă mai chiar că e băieți și mi se marnă, stăm tu și suri, suri, dar ca gosul bozun, ham să ai gosul bozun, mi-a vrut că stăm să-mi vadă nici avaz nere. Tam buciu, bă, puși, et pare, parvări și caran. Eu tot am musa go trei în soare, tot. Eu mă gat pat turi și mă neacă în buciu pe iut. Mă gat un bol, am avaz și bulent, bă, câte scala roze suri. Vânii bozun, nebri, agat nebri, când crag găse, mai jos, mă gat, zare, ai, firam sunt, fugi, marnă, că trebuie să faceți. Tă ești pareșeni mă zăs. Am pat să pot ai că doizon scora și vă smot pur soi ta has mă sti. Că Allah tra sunt tarfu să pot ilhamak, khayalak. Musa ale sam sunt maji că ummi Musa ți mai fikr. Ți ras bai sunt se fazat caro spane. Să bana vak tukur. Ia sandokak. Tam pat traunt ți mă zi pan bai. Musa istrian ia sunt retun. Am pat travi deria vasmus. Da, am putea să vadă unii pane, ești care vom să se fază. Că ar tafsilat vă nebui, îmi ce-și va acat patru cu primul, e tu căr vă dăreamuți, îi dăreau suti vă dărea nilăs, că bun, vă să vă vară, echize, e dăs firam să mă halos. Tăm sunt, tăm eu bănu, e dăs dăreați bărși, e căsmă, e zis, swimming pool, e dăs în melca, te vă zis, tăm sunt bagi, sahelite, tăm sunt cănis de asta, e dăs enjoy căran. Am putea, e să tu căr apări văți, Iman kanizan pei nazar at pet tim gaha damuj katha tuk rahe katha sanduk aayi wasant a gai brot gai wisan katha ye sanduk chu kya yelam sanduk as thar tula tushna bach khosh shakil bach asun in sar bodo ay pet muskarat ye asal tarasan tarf inam Musa alayhis salam ki yus tamis vuchhet tam sas wan je thap lagan im kanizis krak pani malka kun malka bach shat asul dilas wan je thap karan wal bach ye malika izan firam san zananas yas be avlad im so sota sa ka farzand kente isliye im yas bach sun talabgari im bach sun nazar par te thoro tem sina sati don me banyo bach pane me suzan ore khoda sun par te mosa khoda is par mukammal iman ka dosuk magar hotun man me banyo bach im pat nu ne bach pan gar pan khandar firam us brot kent pes un te vanyo nas belke ne bani israeli bach as Mulke a fost să cheaz marana masum baci, e chiar hiki ce un bigărit. Să eu te-am bărbat și aciuc tactul vol. Îs răciune. Dacă cum să ce bai să că îmi bace, îmi nerând chetit cheran, dar văd cusur ca ai vici, îmi scatăl carniș. Chiar și ram tu căută iar, îmi bai să parvări să văd mahalas mus. Măgar Allah tră încă bea că intezam zi, magi în ziudă ei deță în firaun. Ea musa să mă sus gază. E bai ce îmi s-a mahalas mă dau, e și-l cașul doadei rătăn. Ișun îmi spil cănieze te dai te melca pante pan sene pilnavan magar chun do drashan ișu vadan te am sigi tashvish man kya bani to magar pat kya us ne bir kenes musa sas bini so zan tam tracor vri zistas so as pakan so as vuchan me on bat buaye vasan che deriam mu vucha yu kod gach maj vasan zim vri tamas masus dicin kan skrit magar vuch am pat so as vuchan tam vuch mahlas mun sa vani so pareshan kavar van kasim nemis marin lokchus boys Am putem că nici nu avem dau dau care pareșan, dar am prus că nici nu tu știi ce Nu tu știi nu, pentru bați has baniu bați. Melca și coș, măgar își bați și un doar de rătănul, oștem pareșan. Am un acvar parvai, pentru că mi-așa o acțiune an nazrital. Sunt un băr amis profesional, ac mahir doar ce au nevoie. Dacă ar cover cos bați, este amis ai sudod. Iem că e coș de vas ai suma halten să zanan coșe, să khatun coșe. Deci, ești spus că starpan, te miști, e n-am din aștimele, e n-am bat și atât, melca sunt tarp. E tot ce nu e fira Musa ale Samson, e hamșiran, e panin, e un caniz, e panul igar. Dar te vor în magie, într când o să-i mai vânzi, nu ce să-mi smoși, să gasți și tot ce au. Musa ale Samson, moji și mai,
ییٚمہِ ساتہٕ محلَس منٛز ٲسۍ بَچہِ روٚٹُم کھۄنہِ منٛز أمۍ ہیوٚت گرٛٹھ گرٛٹھ کٔرِتھ دۄد چیوٚن تہٕ سٲری گٔے خۄش أمِس آیہِ اِنعام آسان بٲرِش کَران أمِس چھِ بادشاہ دِوان پنٛنہِ طرفہٕ اِنعام مٔلکہ پنٛنہِ طرفہٕ باقٕے دربٲری وزیٖر تِم پنٛنہِ طرفہٕ یہِ اوس اللہ تعالیٰ سُنٛد اِنعام یعنی پنٛنِسٕے بَچَس رَچھنَس پٮ۪ٹھ چھُ موٗسیٰ علیہ السلام سٕنٛز ماجہِ اِنعامات ہٕنٛز بٲرِش سَپدان اَمہِ پَتہٕ آیہِ تٔمِس ذِمہٕ وٲری تھاونہٕ وۄنۍ چھِ اَسہِ ذِمہٕ وٲری أمِس بَچَس دۄہَے دۄد چاوُن تہٕ یِتھ پٲٹھۍ کوٚر اللہ تعالیٰ ہَن یہِ احسان تہِ موٗساہَس پٮ۪ٹھ پَلیو پَتہٕ شہزاد سٕنٛدۍ پٲٹھۍ فِرعون سٕنٛدِس دربارَس منٛز مگر ماجہِ سُنٛد محبت روٗد قایِم تہٕ تٔمِس سۭتۍ تہِ روٗد تٔمۍ سُنٛد دۄد تہِ تٔمۍ سُنٛد محبت تہِ روٗد برابر قایِم تہٕ یِتھ پٲٹھۍ اوس پَتہٕ موٗسیٰ علیہ السلام بوٚڑ ییٚمہِ ساتہٕ بالغ سَپُد تہٕ سُہ اوس پَتہٕ نظر گُزار تہِ تھاوان ماجہِ اوس أمِس پَتہٕ ووٚنمُت الگ پٲٹھۍ دوٚپُس یہِ نہٕ ژٕ تھٲیزِ خیال مگر یِمَن ؤنۍزِ نہٕ بہٕ چھُس اَسہِ اَصلی موج مگر یِمَن چھےٚ نہٕ پَتہ نَتہٕ واتنٲیِم تکلیٖف تہِ تہٕ یِتھَے پٲٹھۍ تہٕ بیٚیہِ ٲس أمِس دَرَس دِوان گۄڈٕ پٮ۪ٹھ یہِ نہ ژٕ یِہِنٛدِس شِرکَس منٛز مُلوِث گژھکھ یِتھ پیغمبرَن چھُنہ اللہ تعالیٰ بَچپَن پٮ۪ٹھ حِفاظت کَران سُہ ٲس أمِس دِوان تعلیٖم حضرت اِبراہیٖم حضرت اِسحاق حضرت یعقوٗب حضرت یوٗسُف علیہ السلام زَن یُس سِلسِلہٕ اوس چَلان یعنی دیٖن اِسلامٕچ أکِس خۄداے سٕنٛز بندگی ہِنٛز دعوت یِتھ وۄنۍ روٗد موٗسیٰ علیہ السلامَس اَکہِ طرفہٕ دیٖنی اِخلٲقی روٗحٲنی تربیت ماجہِ ہِنٛدِ ذٔریعہِ اِسلامٕچ تہٕ دُنیٲوی لِحاظہٕ آو سُہ پالنہٕ شہزاد سٕنٛدۍ پٲٹھۍ دۄدَس تہٕ ماچھَس پٮ۪ٹھ تیٖرَندٲزی گُر سَوٲری تہٕ باقٕے یِم زَن ایمنِٹیٖز سارے دٔستِیاب تہٕ أتھۍ منٛز سَپُد اَکہِ دۄہ واقعہ کہِ موٗسیٰ علیہ السلام اوس پَکان آسان وٕچھان نظر گُزار دِوان شہرَس منٛز بیس بَدلِتھ بہٕ وٕچھان اَتہِ ما چھُ کٲنٛسہِ ظُلُم یا کینٛہہ ما چھِ سَپدان یہِ اوس أمِس رُٹیٖن 20 وُہُر یا 25 وُہُر اوس آسان تَتھ موٗسیٰ علیہ السلام وٕنہِ اوس نہٕ نہ پیغمبر تہٕ نہ کانٛہہ چیٖزٕے اَمہِ پَتہٕ وٕچھ تِم اَکہِ دۄہ زٕ نَفر ٲسۍ پانہٕ ؤنۍ لَڑٲے کَران اَکھ نَفر اوس کَمزور مایوٗس اوس کرٛٮ۪کہٕ دِوان ہے مےٚ بَچٲے تہٕ یہِ ہا چھِ مےٚ ماران یہِ مِصری ہا چھِ مےٚ ماران ییٚلہِ موٗسیٰ قریٖب گوٚو تہٕ اَمہِ پَتہٕ کیٛاہ سَپُد واقعہ زِ أمۍ وٕچھ یہِ اوس بَنی اِسرٲیلی اَکھ مظلوٗم ییٚمِس یہِ مِصری سیٖنَس پٮ۪ٹھ کھٔژِتھ ماران اوس چوب اوس دِوان موٗسیٰ علیہ السلام ہَسا اَکھ وٕچھُن مظلوٗم تہِ بیٚیہِ اوس پنٛنہِ قومُک تہِ دۄشوَے چیٖز ٲسۍ تہٕ موٗسیٰ علیہ السلام آو برونٛٹھ کُن أمِس ووٚن مِصرِ ژٕ ہَٹ وۄتھُت سُہ ہَٹو نہٕ کِہیٖنۍ تٔمِس ٲس نہٕ پَتہٕ شہزادٕ تیٚلہِ ما ہیٚکہِ حُکمٕچ عدُلی کٔرِتھ یہِ اوس نہ بیس بَدلٲوِتھ آسان موٗسیٰ اَمہِ ساتہٕ ییٚلہِ أمۍ اِنکارٕے کوٚر موٗسیٰ آو نزدیٖک پَہَن تَمہِ پَتہٕ لوے أمِس مُش اَکھ مگر کَمہِ خٲطرٕ یہِ وِد دِس اِنٹٮ۪نشَن زِ یہِ وۄتھِ یہِ اورٕ پَتھَر لایہِ نہٕ تہٕ ہُہ شخص گژھِ مظلوٗم گژھِ آزاد مگر سُہ موٗسیٰ آیہِ تَمہِ طریٖقہٕ کُنہِ وایٹَل آرگَن چاہے دِلَس پٮ۪ٹھ آیا کَتھ جایہِ آیا یہِ شخص آو پَتھَر لایہِ نہٕ یہِ سَپُد جان لیوا سَب یہِ موٗد مگر موٗسیٰ علیہ السلامَس نہ اوس اِرادٕ نہ نیتٕے نہ خیالٕے یہِ بَچہِ یہِ شخص مارنُک یہِ اوس نادانِس تور اِنٹٮ۪نشَنٕے اوس نہٕ کانٛہہ یہِ اوس وَشفَن یَتھ زَن کٲشِر پٲٹھۍ وَشفَن سَپدیومُت یہِ مگر اَمہِ پَتہٕ کیٛاہ واقعات سَپدے خر یہِ کَتھ پھٔلے یَپٲرۍ سٲرسٕے یہِ اوس مِصرِس فِرعون سٕنٛدِس دربارَس منٛز تہِ تہٕ موٗسیٰ علیہ السلام سٕنٛز آیڈٮ۪نٹی گٔے پَتہٕ ظٲہِر یہِ مِصری ہَسا مور موٗسیٰ تہٕ پَتہٕ بَنیو اَمہِ سۭتۍ سَپُد سۭتۍ موٗسیٰ چھِ ژَکہِ بٔنی اِسرٲیلی سۭتۍ تعلُق تھاوان اِسلیے یہِ گوٚو کٕلیَر وۄنۍ یہِ تحقیٖق پَتہٕ اِسلیے فِرعونَن کوٚر وارَنٹ جٲری یہِ موٗسیٰ أمِس گِرِفتار کٔرِتھ یہِ ہَسا سَپدِ معزوٗل وۄنۍ یہِ شہزادٕ چھُنہٕ أمِس یی مُقدِم چَلان أمِس یی یا پھٲسِن یا سَزا قتلُک سَزا دِنہٕ تِکیٛازِ مِصری سُنٛد أکِس بَنی اِسرٲیل سٕنٛدِ اَتھٕ مارُن یہِ اوس مارُن تیُتھُے پٮ۪ٹھ قدیٖم ہِندُستانَس منٛز أکِس شوٗدر سٕنٛدِ اَتھٕ اَکھ برٛہمَن مَرِ ہا تَمہِ کھۄتہٕ شدیٖد تَر خیر یِتھ پٲٹھۍ تَتھ موٗسیٰ علیہ السلامَن بوٗز کہِ مےٚ خِلاف چھِ وارَنٹ جٲری گٔمٕژ سُہ درٛاو اَتہِ تہٕ کوٚر پہاڑو کِنۍ پُلیٖس تہٕ باقٕے اہلکار تٔمِس ژھانٛڈان مگر یہِ درٛاو ژوٗرِ ژھیٚپہِ ریگِستانو کِنۍ پہاڑو کِنۍ ٲخٕر طویٖل تصابت تھکاوَٹ تہٕ فاقَے ترٛیشہِ ہوٚت طویٖل مصابت طے کٔرِتھ ووت یہِ أکِس جایہِ أکِس یَتَن وَنان چھِ مَدیَن تَتہِ سَپُد تٔمِس مُلاقات سُہ چھِ تفصیٖلی واقعات اَسہِ پٔرۍمٕتۍ وٕنکٮ۪س چھُس بہٕ شاٹہِ تہِ عرض کَران تَتہِ سَپُد تٔمِس مُلاقات أکِس بُزرگَس سۭتۍ تٔمِس شعیب ناو اوس تَتہِ میوٗل أمِس موٗساہَس سہارٕ تہٕ ٹھِکانہٕ تہٕ تٔمۍ کوٚر تٔمۍ بُزرگَن پرٛژھ موٗساہَس ژٕ کُس چھُکھ ژٕ کیٛاہ چھُکھ تٔمۍ ؤنۍ پَنٕنۍ سٲری تفصیٖلات اَصلی چھُس بہٕ بَنی اِسرٲیلی بہٕ کِتھ منٛز فِرعون سُنٛد دربارَس منٛز آمُت ہیٚیہِ رَچھنہٕ مگر پَتہٕ سَپُد یہِ اَتُر بے خبری منٛز نادانِس طور وۄنۍ چھِ مےٚ خِلاف وارَنٹ جاری تہٕ مےٚ بہٕ ییٚمہِ گِرِفتار کٔرِتھ شاید قتٕل کَرنہٕ تہٕ بُزرگَن ووٚن أمِس دوٚپُس نہ ییٚتہِ چَلہِ نہٕ فِرعون سُنٛد قانوٗن تِکیٛازِ سُہ چھُکھ فِرعون سٕنٛدِ سلطنتہٕ نٮ۪بر یہِ چھُنہٕ تٔمۍ سٕنٛز دارِ اختیارَس منٛز سُہ روز مے سۭتۍ پَتہٕ بَسیو سُہ تٔتھۍ تِمنٕے سۭتۍ تہٕ کینٛہہ وقت گٔژھِتھ موٗسیٰ سٕنٛدِ اِخلاقو سۭتۍ مُتٲثر گٔژھِتھ أمِس بُزرگَس آسہٕ زٕ صاحِب زادِ زٕ کورِ
تمن موسا مگر یہ سن پے پر میس روز آرام سان مگر یہ پٹن جوان بچے کورن موجود کی مز اک ایس تے بھی شخص جوان روزن گرس مز مناسب چھن اس لیے بس سے دیوان مد دو مز اک بین چینس نکاس مز چ روزک عزت سان مگر تم خود چھ شرط تہ چھ اٹھن ورن میون گرک نظام سوری چلاون سوری گرک حساب کتاب چھ چانی زم اٹھن ورن اگر زوری مزید دکھ سو چان طرف عنایت موسی علیہ السلام کو شرط قبول اس لیے مدینہ سب مذہب تم سے نکاح ام پت 8 یا 10 وری تاریخ گزرے درا موسی علیہ السلام درا تہ رخصت ہت اس مختصر یارس کر ہتن ہیر بابا سے رخصت ام پت درا پن گھر واج عیال ہت واپس مصر کن یہ خیال کرت کہ تتی اس سو فراون سن اس اس مود مود ونس نو فراون آمد ام سات برسر اقتدار بیوس 10 وری گمت موسی علیہ السلام سوس خیال یہ اس میون سے واقعہ سا مجتی گمت ون وارنٹ اس کینسل گمت تو بیوس امس خیال کہ میما چھو گسن نانی وانا تو بگس پوشید پڑن پن گھر بیم نہ پہچانا یہ کس تو واقعہ کیا سپد مت مگر ات سارا سین کہ سفر سے دوران سب حیرت انگیز واقعہ کہ موسی علیہ السلام بلاو یم سات تم پکان موسی علیہ السلام سفر مز اکس مقدس وادی تو وایز قرآن شریف ون تتہ آئی آواز امس نار پت کن آئی آواز موسی ث پک برونٹ کن ثک اکس مقدس وادی توس مز ث مے منتخب کرن پنی نبوت خاطر موسی علیہ السلام کر عرض اے موسی رب بہ ہک نہ یہ فریض انجام دت تکیاز مے حکم یل تا تمس حکم ثبت چھ گژھن مصر مگر فرعون اس برونٹ کن چھ پیش گژھن تمس دعوت دین اکس خدا سن بندگی دعوت دین تمس ون ث کر اسلام قبول تکیاز سوچ حق دین تکبر گمٹ کر تراوس تم اگر ژے ایمان انک ژے ہیکی خدا ام کھت بٔڑ سلطنت عزت دت تو سی کتس بیاک مطالبہ کہ یم تن ژے بنی اسرائیلی غلام ترک بنم تم کرک آزاد اگر ژے یژھان چھک تم گژھن یت روزن چانس واتنس من تیل تراوک تم یل اس گژھو واپس پنس آبی وطن یعنی ملک شام فلسطین امک اک صوبہ اوس تو موسی علیہ السلام کور عرض زِ اے رۄب بہٕ ہٮ۪کہٕ نہٕ کُنُے زوٚن یہِ فریٖز انجام دِتھ تِکیٛازِ مےٚ چھُ گۄڈٕ وہم مےٚ چھِ فِکِر غم کہِ مےٚ خِلاف تَتہِ قتل کانٛہہ کیس سُہ فایل گژھِ بیٚیہِ اوپُن ییٚلہِ بہٕ نَنہِ وَن تور گژھٕ ییٚلہِ بہٕ اعلان یا نوٚبت دعوا ہٮ۪تھ گژھٕ بہٕ گوٚژھ نہٕ گِرفتار گژھُن بہٕ یِمہٕ قتل کَرنہٕ نوٚبت کٲم ہٮ۪کہٕ نہٕ بہٕ انجام دِتھ تہٕ موسی علیہ السلام صٲب ووٚن ژٕ مہم تٔمِس فِکِر یہِ چھُکھ مےٚ ژٕ مُنتخب کوٚرمُت یہِ چھَنہٕ چٲنۍ کٲم یہِ چھُنہٕ ژےٚ مَشوَر یِوان ہٮ۪نہٕ کینٛہہ یہِ چھُ حُکُم ژٕکھ نبی تہٕ ژےٚ چھُے فریٖض انجام دیُن تہٕ بہٕ چھُسَے چون حِفاظت کَرَن وول موسی علیہ السلامَن کوٚر پَتہٕ دُعا رۄبہٕ یہِ چوٗنٛکہِ دُشمَن چھُ مضبوٗط کٲم چھِ سٮ۪ٹھاہ کَٹھَن ذِمہٕ وٲری چھِ سٮ۪ٹھاہ تھٔز تہٕ بٔڑ نبوتٕچ اَتھ منٛز دیُتَن مےٚ کانٛہہ معاوِن خاص کَر پَنٕنُے بوے ہارون یُس زَن موسی علیہ السلامَس زیُٹھ بوے اوس 4 ؤری یا 5 ؤری زیُٹھ اوس موسی علیہ السلامَس تہٕ یہِ دُعا سَپُد قبوٗل اَمہِ پَتہٕ سَپُد تِمَن حُکُم اے موسی تہٕ ہارون تُہۍ گٔژھِو دۄشوَے فِرعونَس کُن تٔمِس دِیِو دعوتِ دیٖن تہٕ بیٚیہِ تَتھ سۭتی دِیوس دعوت ؤنِوُس یہِ تہِ زِ بٔنۍ اگر سُہ دعوت دیٖن قبوٗل کَرِ گوٚو ٹھیٖک تیٚلہِ گژھِ سورُے اَمن اَمان تہٕ بٔنی اِسرٲیلَس سۭتۍ گژھِ ظُلُم ختم اگر تٔمۍ دعوتِ اِسلام تہٕ أکِس خۄداے سٕنٛز بندگی ہِنٛز دعوت مُسترد کٔر تیٚلہِ ووٚنُس اَسہِ کَر ژٕ کیٛاہ چھُے کَرُن مگر بٔنی اِسرٲیلی مظلوٗم قوم کَرُن آزاد أسۍ نیرو ییٚلہِ نہٕ ژٕ یَژھان چھُکھ أسۍ گژھو ییٚتہِ روزُن أسۍ گژھو پَنٕنِس آبٲیی وطن فلسطیٖن کُن واپَس تہٕ یہِ چھُ ییٚمہِ آیہِ یِمَن آیتَن ہُنٛد پَسہِ منٛظر تہِ چھُ یِوان وَننہٕ وۄنۍ پَرو أسۍ یہِ سَمٕجھ اَسہِ وَزنادا رۄبُکا موسا یاد کٔرِو سُہ وقت ییٚلہِ چٲنۍ پَروَردِگارَن موسا بُلو یعنی 8 یا 10 ؤری مدینَس منٛز گُزرِتھ ییٚلہِ سُہ سارا سیٖنَس منٛز اوس پَکان وَتہِ آیہِ تٔمِس آواز تَمہِ کُے ذِکِر کیٛاہ حُکُم صٲبَس آواز کیٛاہ آسہِ اَنہِ تیٚلہِ قومَت ظالِمیٖن اے موسا ژٕ گژھ أکِس ظٲلِم قومَس کُن قومَس فِرعون یعنی فِرعون سٕنٛز قومَس کُن چھُ گژھُن اللہ یَتَّقوٗن کیٛاہ تِم چھِنہ پَنٕنِس اللہ تعالیٰ سٕنٛز غضبَس کھوژان تہِ کالا موسی علیہ السلامَن کوٚر یورٕ عرض یعنی اَمیُک مطلب گوٚو مےٚ کوٚرمُکھ ژٕ نبی مُقرر رسول مُقرر ژٕ گژھِ پیغام حق ہٮ۪تھ فِرعونَس بیٚیہِ مِس تہٕ تِمَن تَتہِ کٮ۪ن روزَن والٮ۪ن کُن کالا موسی علیہ السلامَن کوٚر عرض رۄبہِ اِنی اخاف اے میٛانہِ رۄبہٕ مےٚ چھُ ڈر تہٕ خوف اَنہِ یہِ کَتہِ زِبوٗن زِ تِم گٔژھۍ نہٕ مےٚ جُٹھلاوُن میون نبوتٕے وۄنۍ یَتھ یہِ گوٚو صدری بیٚیہِ چھِ مےٚ سیٖنَس منٛز تنٛگی ہِش محسوٗس سَپدان وَلا یَن تَلہِ کُلہِ سانی بیٚیہِ چھَنہٕ میٲنۍ زٮ۪و تیٖژاہ تیز تہِ پَکان یہِ بہٕ کیٛاہ ہٮ۪کہٕ مےٚ چھُنہٕ تیوٗتاہ فَرام وٲنی پَنٕنہِ زَبٲنۍ منٛز تہٕ یعنی اوریٹر چھُس نہٕ بہٕ زیادٕ یُس زَن آز وَنان چھُ مُقرر بوٚڑ یُس زَن پیغمبر آسُن گژھِ سُہ چھُنہٕ مےٚ شاید کیٚنٛہہ تہِ تہٕ اس لیے مےٚ ما یی اَتھ منٛز دِقت تہٕ فارس الا ہارون اس لیے ژٕ سوزٕ یِہوے وَہے ہارونَس کُن تہِ
taki suban gos karemi atan madet maamnat yetin su muxtari amnat bayan kan suret ta hasmat koris pur poras mur pur ki Musa alayhis salam chansa dua karan rabbi israhli sadri wa yassirli amri wahlul uqdata min lisani yafqahu qawli ta am pat me on sine kat ko shad me kat zev hind kan kholte me rob taki bu kat no bod fariz behtar par anjam am pat tsi dua karan ki me on maavin banatan me ani ahli khana maz harun Vizirul min ahli Harun ahi ujtud bihi azri. Ki miani khandan maz miun boi Harun banatun miun muavin nabi taki tamsi sit melman kasam miani at mazbut asya kao nubotak fariz behtar pashn anjam dit. Khair mu Allah tan karim dua kubul to suyti Musa alaihi salam farmawan aras karam Allah tan wallahum alaihi zambun tu hund ak jurum chumye pet yani dahwari bron chum qatl ak sab dimut halanki me chun to danis ta qatl kormut sab to kormut ka qatl magar me pe jurum tim khol me pe jurum fa akhaf an yaqtulun islesh me dal tim gasti me yorgas me qatl kar yani me chun dal ke nabi az pat dim din me izah taklif me ch dal tim agar yorgasti me qatl karan te tel ke thak no bo to fariz anjam dit qala allah ta'ala farmus kala hargiz Suma e fikr, i shan chan zimedari, chan hifazat karan chan sam zinu. Faza haba bi ayatina, maga chiu tui dash vay, citi ti bi Harun as gorish vay. Suc misra si moza Harun, si gasak tuar Harun chitri muntazir. Tui dash vay relit gasiu sani nishani hat. Suen talimat tiyat bi moizat tiyat, tiyat Musa alayhis salam sa im saati, ut sarai sirin si moz nubut ata karna waqtai, zi khas moizat dinu. Ak, Asuk moizu, su asa trahu patar, su as ajdas ma tabdil gasan. Ati, dati mubarak kari su bagla maz, su as zun ta aftabu patan roshan ta chamkan. Aswana, tui gasi dashwe yamien nishani. Talimat hat, moizat hat. Inna maku mustami'un. Buchus ta isi barabar. Isha Allah tra farma Musa. Har kan chus su buazan ta buchan. Izan ta isi maamlaat sabdan. Fatiha, niru tui dashwe. Fir'auna, gasi tui fir'aunus kun. Dashwe, faqula, inna rasul rabbil alamin. Temis funi tui. Ești Allah sergi parvardigar ya almikis almindis parvardigar sin tarfu cha kon rasul iman an arsal ma'ana bani israil to tu bani tamis bani israil trauk tasit ait mus yedin soyas kat magar bakin jan chis paran gondis kat sabut musa alayhis salam hukum ki tsuman firaunas ki tsikar ekis khodais bandagi ikhtiyar takabur gumand trau jahalat trau to ekis khodais bukar kan juka sart ban mumin Muslim. Am pat agat su iman, tel ufka vanus yetna su yikat. Tami shi muqtili maqamaten per shi Musa alayhis salam san sitori shi, so ak ek si juri chi tasvir mukamal gasan. Yetna su bayan sabdan su iman temis, ay Musa, an arsil ma'ana bani Israel. Ki trawak tu mesir bani Israel. Ay sit is ni moqtim vapas, pan abai vatan Israel, ya Palestine. Kala, Patim sa Musa, maksar jitna siwart si mas, Musa alayhis salam ta Harun ili ikwat rale mistras mas, ayin pat gai baat si askun. Ayin pat drai ikwat. Ikwat nirit, buat firaun si darbaras mas, tamis dawati din, din khatr. Is karab az etna si kat, inshallah, pat kya kurti mutajit, ta kam waqat sapit, su karab inshallah tala ahind bayan. The background pasmanzar pur yaad thaun am such waqiat samjhanas mein aasani gasan sadaqallahul azim